یُس آز گۄڈنیُک محرم چھُ آز چھُ پاے کُس چھُ شہید گوٚمُت تٔمِس چھِ وَنان شہیٖد محراب یُس مسجِد نبوی کِس محرابس اندر شہید گوٚو سَتووُہ ذِلحج سنہٕ ترٛووُہ ہجری آز چھُ ژۄداہ شیٚتھ دۄیہِ تٲجی سَتووُہ ذِلحج سنہٕ ترٛووُہ ہجری چھُ فجر نماز چھُ پرناوان حضرت فاروق اعظم کُس فاروق اعظم ییٚمِس لُکھ ٲسۍ وَنان ہے عمر ژٕ چھُکھ آسان رۄبَس پرٛٮ۪تھ وِزِ منٛگان دعا اللہ مرزُقنی شہادتن فی سبیلک وجع الموت فی بلد رسولک یہِ اوس یہِ اکثر منٛگان دعا رۄب العالمیٖنا اکھ دِزیم پَنٕنہِ وَتہِ منٛز شہادت کیازِ مَرُن تہِ چھُ سُہ چھُ کٕم رٕتۍ اِنسان أسۍ چھُ کھوژان دوٚپُن اوس مَرُن تہِ چھُ اَکہِ دۄہ مَرنہٕ بہٕ بیڈَس پٮ۪ٹھ بِسترَس منٛز وۄنۍ چھُسے بہٕ رۄبَس یُن مگر مےٚ نِزِ نہٕ عام موت دِزیم نہٕ کینٛہہ مےٚ کُس موت دِزِ شہادتُک موت فرماوان رسول اکرم صلی اللہ علیہ وسلم یُس اِنسان صدقہِ دِلہٕ سان اَدا زبٲنۍ سۭتۍ نہ دِلہٕ سان منٛگہِ رۄبَس رۄبا مےٚ چھُ مَرُن مگر مےٚ گوٚژھ میلٕنۍ چانہِ وَتہِ منٛز شہادت فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم اگر أمِس پَتہٕ بِسترَس منٛز تہِ موت یی أمِس دِی رۄب شہادتُک درجہٕ کیازِ أمۍ چھُ دِلہٕ سان مونٛگمُت رۄبَس شہادت بیٚیہِ اوس منٛگان دَپان اوس رۄب العالمیٖنا وجہ الموت فی بلد رسولک بیٚیہِ بَنٲیزِ میون موت پَنٕنِس نبی سٕنٛدِس شہرِ پاکَس منٛز مدیٖنہ طیبَس منٛز أمِس چھُ لُکھ یِوان دَپان چھِس اے عمر اگر ییٚمہِ برونٛٹھ ژٕ یہِ منٛگان توتہِ گٔیے کَتھا اَکھ چھُکھ منٛگان مدیٖنَس منٛز موت بیٚیہِ چھُکھ منٛگان شہادت ییٚتہِ کَتہِ میلی ژےٚ شہادت سُہ چھُ تیٚلہِ مدیٖنہٕ نٮ۪بر نیرُن کُنہِ کٲفرَن سۭتۍ لَڑُن یہِ کَتہِ میلی ژےٚ مدیٖنَس منٛز ییٚتہِ چھُے نہٕ ییٚتہِ کٔمِس کٲفرَس سۭتۍ کَرَکھ ژٕ جان مگر أمۍ اوس نہ صدقہِ دِلہٕ سان موٚنٛگمُت رۄبَس مگر وۄنۍ اوس شہادت منٛگہِ مگر یہِ اوس اَتھ سۭتۍ اوس بیٛاکھ اَکھ عام نۄقتہٕ یِم شہادت دِژٕم کَتہِ مدیٖنَس منٛز اَتھ پٮ۪ٹھ گوٚو لُکَن تعجُب صحابَن تعجُب سَتووُہ ذِلحج ترٛووُہ ہِجری فجر نٮ۪ماز چھُ پَرناوان حضرت فاروق اعظم رضی اللہ ایرانُک مجوٗسی غلام آو ابو لولو فیروز أمۍ اوٚن خنجر زہر سۭتۍ بدلٲوِتھ اَمہِ پَتہٕ چھُ پیاران حضرت عمر چھُ پَرناوان کیٛاہ حظ نٮ۪ماز فجر نٮ۪ماز نٮ۪مازِ منٛزٕے کوٚرنَس واز زخمی گوٚو حضرت فاروق اعظم رضی اللہ گرٕ اوٚنُکھ وُنہِ چھُ زُو باقٕے جان چھُ باقٕے دوٚپنَکھ مےٚ ؤنۍ تو گۄڈٕ بَتٕنۍ مےٚ کٔمۍ کوٚر یہِ حملہٕ اَمہِ پَتہٕ دوٚپہوس یہِ حظ کوٚر اَسہِ آیڈینٹِفاے یہِ حظ چھُ مجوٗسی یہِ نہ حظ چھُنہٕ یہِ اَمہِ پَتہٕ چھُ کران اللہ تعالیٰ ہَس کُن شُکُر دَپان چھُس رۄب العالمیٖنا شُکُر بٔنِن ژےٚ کُن کٲنٛسہِ مُسلمان سٕنٛدِ ذٔریعہٕ بَنووُتھ نہٕ میون موت کیٚنٛہہ اَمہِ پَتہٕ چھُ ترٛٮ۪ن دۄہَن روزان حیات اَتھ تکلیٖف کِس کشمکشَس منٛز حضرت فاروق اعظم رضی اللہ ترٛےٚ دۄہ سَتووُہ ذِلحج اَمہِ پَتہٕ چھُ اَٹھووُہ کُنتٕرٛہ اَمہِ پَتہٕ چھُ یِوان فٔسٹ محرم تٕرٛہ آسہِ رٮ۪تھ یا کُنتٕرٛہ ترٛٮ۪ن دۄہَن فٔسٹ محرم چھُ یِوان یہِ چھُ آسان ژوٚوُہ ہِجری ترٛووُہ ہِجری مۄکلیو نہٕ حظ وۄنۍ ژاو نوٚو ؤری تہٕ نوٚو رٮ۪تھ یَکُم محرم أزیُک دۄہ اَمہِ دۄہ چھُ گژھان شہادت لَبان کُس حضرت فاروق اعظم حضرت عبد الرحمٰن عباس وَنان رضی اللہ تعالیٰ عنہ دَپان اَسہِ ٲس پَتہ ییٚلہِ تہِ نبی رحمت صلی اللہ علیہ وسلم ناو اوس ہٮ۪وان پانَس سۭتۍ سُہ اوس وَنان سۭتۍ ابوٗ بکر تہٕ عمر اَسہِ اوس یقیٖن زِندگی منٛز ییٚلہِ تہِ ناو چھُ ہٮ۪وان پَنُن حضرت رسول اکرم صلی اللہ علیہ وسلم یِم چھِ ہٮ۪وان ابوٗ بکر تہٕ عمر سُنٛد ناو سۭتۍ اَسہِ باسیٛاو اِنتِقال پَتہٕ تہِ آسہِ یِمن دۄن یہِ جاے تِمن سۭتۍ چِناچہِ ابوٗ بکر صدیٖقن اوس اِنتِقال کوٚرمُت وۄنۍ چھُ یِمن اِنتِقال کَرُن ییٚمہِ ساتہٕ تِم زخمی چھِ أمۍ سوٗز پَنُن نیٚچوٗ عبدالرحمٰن عمر حضرت عایشاہَس نِش کیازِ جاے ٲس تٔمۍ سٕنٛز حضرت عایشہ یہِ اوس یِمن ذٲتی کَمرٕ یَتھ حُجرِ چھِ وَنان حُجرے عایشہ وٕنکیٚس تہِ اَمہِ پَتہٕ اوس یِہُنٛد بابہٕ صٲب گوٚمُت اَتہِ دَفن حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ دَپان اَتٮ۪تھ ٲس ترٛیٚن قبرن سُمب جاے ترٛیٚیِم ٲس تھٲومٕژ حضرت عایشاہن کَمہِ خٲطرٕ پانَس خٲطرٕ ییٚلہِ حضرت عبدُللہ حضرت عمر زخمی گوٚو أمۍ سوٗز حضرت عمر حضرت عبدُللہ پَنُن نیٚچوٗ دوٚپنَس ژٕ گژھ حضرت عایشاہَس خلیٖف چھُ اَمہِ وِزِ فاروق اعظم رضی اللہ تعالیٰ امیٖر المومنیٖن رضی اللہ تعالیٰ عنہ دوٚیِم خلیٖف بیٚیہِ نہٕ لۄکُٹ خلیٖف کیٚنٛہہ أمۍ سٕنٛدِس دورَس منٛز ٲسۍ اوٚتانۍ گٔمٕتۍ أمۍ کٔر ساڑَن دَہَن ؤرۍ یَن خٕلافت یِم چھِ ٲخری عیام چلان
آخری آیام ساڑن دہن ورین خلیف اک ساس تو شیتر شہر فتح کرن وول ساڑن زوہن لچھن مربع میلن ہند حکمران یہ ونان عبداللہ بن عمرس پنس نیچس دپان چھس ژٕ گژھ کٔمِس نِش حضرت عائشہ مگر یہ ون ذس میں امیر المومنین چھ ونان بادشاہ ونان یہ دپاس خلیف ونان تس حضرت عمر کران میون مول کران رکیسٹ ذرا دیکھ جمہوریت کا نمونہ اگر نہ حقیقی یہ جمہوریت اس امی چیز یہ ہاں وہ اگر ٹھیک یہ کان وقت یہ ون تم وش نمون دس اے میانہ فرزند حضرت عائشہ نش گز مگر یہ ونزس نا کیا یہ ونزس نا امیر المومنین ونان بادشاہ ونان خلیف ونان دس مین مول ون حضرت عمر ونان دپان ات جائے گا بدحد یہ جائے دت مے دپان حضرت عائشہ سن تاریخی جملہ دپان حضرت عائشہ دت عبداللہ بن عمرس جواب دس کنت ارید لنفسی كنت اريد لنفسي ولا اوسرن به اليوم على نفسي تمس یہ جائے سیمت تمس آئے عبداللہ بن عمر پن خاطر مگر نیر حضرت عمر رضی اللہ عنہ روز خوش آج دتو ژے مے پنس نفسس پہ پنس زوس پہ فضیلت سے نیر گا سات اچھی دفن آج ہم ہم جاتے ہیں یہ چھ ایثار کر سن حضرت عائشہ سن ایثار کو پنس زوس پر دین فضیلت بیس پن اہم ترین چیز دین بیس پن اہم ترین چیز کرن قربان بیس خاطر آج ذہن اس وچان وچان حضرت فاروق اعظم رضی اللہ عنہ یعنی سلام کران پیش السلام علیکم یا رسول اللہ السلام علیکم یا ابا بکر صدیق السلام علیکم یا عمر بن الخطاب امہ پتہ نیران نیبر پتہ واتا مزار بکیس مز امہ پتہ عام قبرستانس اندر وچان دفن حضرت عائشہ صدیقہ رضی اللہ تم سدی ایثار قیامت استان نمون میانے بزرگ یوت بور خلیف یوت بور حکمران یت اسلام سے دپان چک کربلا مز دفاع کرنے ڈفینس کرنے ٹھیک کم اسلام کات چک کران وہ اسلام کس نے زندہ کیا تھا سو اسلام کن اس افریقہ تم وات نومت سو اسلام کن اس افریقہ کن جنگلن تم وات نومت کم اس وات نومت حضرت فاروق اعظم سوس وات نومت حضرت عثمان حضرت عثمان گو آنے بروٹ اربعین ضلع ہے منا تم دہ عید